کوٗتاہ گاڈٕ گوٚو؟ کَتھ چھُس؟ وُنہِ چھُ 20، وُنہِ چھُ 20۔ آز چھُ اَسہِ وُچھُن، 40 سیکنڈن گژھِ یہِ ییٚتنَس ریکارڈ کریٹ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کشمیری فوڈ چیلنج چھِ چینل، یَتھ پٮ۪ٹھ أسۍ فوڈ ایٖٹِنٛگ کمپٹِشن چھِ تھاوان۔ Free of cost. تہٕ یہِ وِلاگ یی نہٕ تَتھ پٮ۪ٹھ کینٛہہ، یہِ یی بدلن چینلن پٮ۪ٹھ۔ کٲشُر مُسافِرس زٕ ژور چینلہٕ۔ کشمیری فوڈ چیلنج وِلاگس پٮ۪ٹھ۔ ژامن چھِ کھیٚنۍ۔ کٔژَن؟ بیٚمنیُک ہا؟ ژامن چھِ کھیٚنۍ۔ کۭتِس کالس؟ 30 سیکنڈن۔ کیٛاہ؟ ٹایم وایم نہٕ پَے کِہیٖنۍ، رۄپیہِ 100 چھِ ژامن۔ ژٕ سونٛچان بہٕ ہٮ۪کا کھٮ۪تھ کِنہٕ کِہیٖنۍ نہٕ، کیٛاہ؟ نہ، یی۔ ہے، وَلہ وۄنۍ، یہِ چھِ free of cost. Free of cost چھِ، اَہَن۔ ووٚتھ نا؟ پَتہٕ کۭژاہ کھیٚیَن؟ بوز، بوز، بوز۔ کران یی، أمِس چھِ گژھان در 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 در، 30 سیکنڈن تھوٚو نا اَسہِ سُہ۔ 30 کَتہِ زیوٗن تٔمۍ کِہیٖنۍ۔ پَتہٕ بَڑٲے أسۍ 10 سیکنڈ بیٚیہِ، پَتہٕ بَڑٲے أسۍ 5 سیکنڈ بیٚیہِ، پَتہٕ بَڑٲے أسۍ بیٚیہِ 15 سیکنڈ۔ صحیح۔ ٲخٕر کار تھوٚوُس مِنٹَس۔ مِنٹَس تہِ ووٚتھ نہٕ۔ اوترٕ آے أسۍ، توتہِ ٲس ڈوٗنۍ یِتھَے کٔنی۔ اوترٕ آو اَسہِ بیٚیہِ مغزن۔ کیٛاہ آے؟ اوترٕ لَگوو بیٚیہِ ژاو، مگر وۄنۍ کوٚر اَسہِ سُہ کینسلٕے۔ کینسل، اَسہِ تھوٚو نہٕ وۄنۍ زٕہٕنۍ ژامنہِ چیلنج۔ یہِ چھُ واریاہ سخت۔ کیٛازِکہِ سُہ اوس، مےٚ باسان، أڑِس گنٹس تہِ کم۔ یہِ چھا؟ آ، البتہ اگر یِم ژامنہِ چیلنج دِن اَسہِ کٔرِتھ، صحیح۔ تُہۍ کٔرِو۔ پیسٹری چیلنج دیُن نہٕ وُنیُک تام کٲنٛسے۔ نہ۔ آز تھٲو اَسہِ دُبارٕ پیسٹری چیلنج، مگر کُس؟ قٲضۍ گُنٛڈ پُلوامہِ منٛز۔ اچھا۔ مگر کُس ہیوٗ؟ کُس ہیوٗ؟ تَلہٕ حظ یِم وَنَن کُس ہیوٗ؟ بٹر سُکاش۔ پَکھ سا۔ پَکھ سا فیصل صٲب۔ باقٕے مزید کَرو أسۍ برونٛٹھ کُن کَتھ، تہٕ یہِ روٗزِو تُہۍ وٕچھانی وِلاگ، کیٛاہ کیٛاہ گژھِ برونٛٹھ کُن۔ تہٕ تُہۍ تہِ روٗزِو جُڑِتھ، وٕچھتو برونٛٹھ کُن۔ ہے، یِمن لورِ اوس کیٛاہ لَگنو سُہ لورِ دٲرِتھ؟ یہِ ٲسِو تُہۍ زانان، یہِ چھِ سانہِ چینلہِ پٮ۪ٹھ وایرل اکھ خاص نفر۔ یہِ اکھ چھِ وایرل۔ تۄہہِ یوکُن وٕچھ۔ ژٕ چھُکھ، یِم چھِ نہٕ ژےٚ آسان ژھانٛڈان۔ یِمے ژٕ ژھانٛڈان چھِ آسان۔ تَوَے یِمن کَرَکھ، گۄڈٕ کَرُکھ سلام۔ سلام کَرکھٕ۔ سلام کَرکھٕ۔ سارنٕے وَن۔ السلام علیکم، بس۔ آ۔ ژےٚ کُس چیلنج کوٚرُتھ؟ گۄڈٕ وَن یِمن، گۄڈٕ وَن یِمن، گۄڈٕ وَن یِمن۔ کشمیٖری food challenge. آ، کُس چیلنج کوٚرُتھ تَتھ پٮ۪ٹھ؟ موموز۔ آ، ژےٚ کۭتیٛاہ موموز کھیٚیِتھ ژےٚ؟ 20۔ 20 کَتہِ کھیٚیَتھ؟ اَپُز ما وَن، پوٚز پوٚز وَنکھٕ۔ 10۔ کۭتیٛاہَس ٹایمَس منٛز؟ 3 مِنٹَن منٛز۔ پَتہٕ کوٗتاہ زیوٗنُتھ ژےٚ؟ 100 رۄپیہِ۔ 100 رۄپیہِ۔ سُہ کٔمۍ دیُتُے ژےٚ؟ سُہ دیُت مےٚ پیٚترِ بٲے۔ آ، وَل سا۔ باے۔ لوٗر کیٛازِ چھےٚ ژےٚ تُجمٕژ؟ ہا؟ تۄہہِ یور دِیہِ؟ نہ، بابوٗ، یہِ کیٛاہ چھُ؟ یہِ چھا پلاسٹِک کِنہٕ کیٛاہ؟ نہ، بَتہٕ۔ زَن چھُ بَتُک ژَلان۔ ژٕ لوٗر دٲرِتھ۔ ژٕ نہٕ لورِ دٲرِتھ۔ وٕچھ سا، یِم چھِ لورِ تُجمٕژ۔ لوٗر چھا تُلان؟ تۄہہِ یور دِیہِ؟ ہا؟ أمِس سۭتۍ لَگیو أچھ۔ باوے، بہٕ دِمے بدل چیٖز اَمہِ بدلہٕ۔ پَتہٕ بوز ہے۔ اَسہِ گژھِ ژیر۔ او، یہِ کیٛاہ چھِ زید صٲب وٕچھان؟ تِمنٕے پَلوَن منٛز۔ وٕچھان ہے چھِ تیٚلہِ۔ اَسُن آوُس۔ سُہ آو یہِ اَسُن۔ آز چھِ گژھُن قٲضۍ گُنٛڈ۔ ژٕ ما یِکھ؟ زید صٲبَس چھِ سلام گژھان گۄڈٕ۔ پَتہٕ چھِ سٹاف تہِ یِوان، زید صٲبَس چھِ سلام پٮ۪وان ضروٗری کَرٕنۍ۔ کیٛازِ چھِ اَسہِ کمانڈر ییٚتیُک۔ آز چھِ تُہۍ کوٚت درٛایِو؟ تُہۍ کوٚت درٛایِو؟ تُہۍ کَتہِ ٲسِو؟ کَتہِ ٲسِو؟ کَتہِ؟ وۄنۍ کر کھٮ۪کھ ژٕ کیلہٕ؟ نہ، تُہۍ کَتہِ ٲسِو؟ ہے، تُہۍ کَتہِ ٲسِو؟ وٕنکیٚس کَتہِ ٲسِو؟ چیلنج کوٚروٕ کُنہِ جایہِ؟ ہے، نہ، وۄنۍ گژھو۔ تہِ اوس زید صٲبا، کیلہٕ کھٮ۪کھ نا وۄنۍ؟ مےٚ وَن تہٕ، ژٕ وَن تہٕ وٕنکیٚس کَتہِ کَرَکھ؟ آز حظ چھِ گژھُن قٲضۍ گُنٛڈ، ہور آو ہُتھ قٲضۍ گُنٛڈ۔ کَتھ قٲضۍ گُنٛڈ؟ یُس ہا یہِ کاکپوٗر قٲضۍ گُنٛڈ چھِ۔ تور کَتھ آو؟ مزٕ کوٗتاہ چھُ وۄنۍ کیٛاہ کَرو؟ اُکنُے چکرا بیٚیہِ کیٛاہ؟ یوٚتَن وٲتۍ أسۍ اریٖنا بیکرز۔ مین سٹاپ باغٲتی کٔنی۔ آ، مین سٹاپ باغٲتی کٔنی چھِ۔ اَتہِ کیٛاہ چھِ آن کیمرا۔ اَتہِ چھِ ہُتھٕے۔ اَسہِ کُس اَکھ تھاوُن؟ کٕم؟ اَچھا، یِم چھِ کٕم؟ تِم چھِ تازَے مگر آمٕتۍ، ہا، یَتھ منٛز چھِ وٕنہِ زٕے پیٖس ؤتھمٕتۍ۔ آ۔ أسۍ وٲتۍ آز اریٖنا بیکرز۔ آ۔ نہ، کَلٕے کیٛازِ ژوٗرِ کیٛازِ چھُکھ روزان؟ ہاں؟ 50؟ 50۔ 55 بس۔ بیٚیہِ دِ یِم۔ اچھا، 50 چھے چانس؟ ژےٚ آس نَے۔ گٔے پیسٹری پیک۔ ییٚتیُک آنر جاہد صٲب۔ بِریانی چیلنجر۔ آ۔ 35 سیکنڈن۔ فِنِش۔ کٔژ گوٚو؟ آ۔ بیٚیہِ تھاو یِم بٔرگر ترٛےٚ۔ بیٚیہِ تھاو ییٚتہِ یِم۔ چھا چِکن کِنہٕ یہِ کیٛاہ چھِ؟ چِکن تہِ۔ آ، یہِ چھِ ویج۔ چِکن چھِ ییٚتہِ۔ او، چِکن ترٛےٚ۔ اکھ، زٕ تہٕ بیٚیہِ گٔے بٔرگر ترٛےٚ۔ آ، یَتھ چھِ گۄڈٕ ہِشی کَتھا، اَسہِ چھِ نہ، گۄڈٕ کَتھا کیٛاہ؟ یِم ترٛےٚ۔ چِکن ترٛےٚ تہِ گوٚو حظ بیٚیہِ۔ بس ہا۔ کٲفی۔ تُہۍ الگٕے، ہا؟ یہِ کنٹینٹ بناوُن تہِ چھُنہٕ سہلٕے کینٛہہ، تیٖژاہ فیصل صٲب۔ چھُنہ، لُکھ چھِ وٕچھان 5 مِنٹَن ہُنٛد ویٖڈیو یا 10 مِنٹَن ہُنٛد ویٖڈیو۔ صحیح۔ صحیح۔ لُکھ چھِ وٕچھان 5 مِنٹَن ہُنٛد ویٖڈیو یا 10 مِنٹَن ہُنٛد، مگر لُکَن چھِنہٕ پَے کینٛہہ یِمَن 5 مِنٹَن، 10 مِنٹَن خٲطرٕ کوٗت یہِ چھُ پٮ۪وان اَسہِ کَرُن، اَتھ سۭتۍ کوٗتاہ ٹایم چھُ پٮ۪وان راوناوُن۔ ژےٚ اوٚن سۭتۍ کیٛاہ اوٚنُتھ؟ نہ، ییٚکیٛاہ اوسُے مےٚ راتھ کران یہِ تہِ فون۔ آ، یِہوٚے اوسُے کران راتھ فون، دَپان اوسُے، یہِ دِن ژےٚ اَصٕل پَہَن کینٛہہ۔ نہ زینان پَتہٕ نہ کینٛہہ، بیٚیہِ؟ اوٚنوٕ کیٛاہ؟ وَنہٕ کیٛاہ آسہِ؟ ژےٚ چھِ ییٚتہِ۔ یِمن کَتہِ چھِ پَتہ؟ تۄہہِ گوٚو نہٕ حظ لگان، اَہَن۔ لگ بگ گژھِ پیسٹری کِنہٕ نہ؟ ہتا ژےٚ اوٚنُتھ خۄشِک چیٖز۔ وَلہٕ سُہ گوٚو ہُتھ آٹوَس ژھاے کَروا؟ اَہَن حظ، ٹھیٖک حظ، ٹھیٖک حظ۔ ژھٕنو مۄکلٲیِتھ تہٕ۔ وۄنۍ ژھٕنو مۄکلٲیِتھ جلدی۔ آز چھُ شٮ۪ن کَرُن، شٮ۪ن۔ اَدٕ شےٚ چھِ أسۍ ریڈی۔ آ۔ ترٛےٚ گۄڈٕ، ترٛےٚ پَتہٕ، ترٛےٚ گۄڈٕ، ترٛےٚ پَتہٕ۔ وَن سا یہِ فیصل صٲب۔ ہے، لۄکٹٮ۪ن تہِ تھاوو اِنشاء اللہ، مہ ہیٚیِو۔ ژٕ تہِ کَرکھا مولوی صٲبَس؟ فیصل صٲب، آ۔ تُہۍ کیٛاہ چھِو وَنان؟ بَس ییٚکیٛاہ آز ژھُن اَسہِ گۄڈٕنٮ۪تھٕے ؤنِتھ چیلنجَس منٛز کیٛاہ چھِ، وۄنۍ کیٛاہ کَرو؟ آ۔ کیٛازِکہِ یِم چھِ اَسہِ پرٛٲنۍ کیٛاہ چھِ وَنان کھِلٲڑۍ۔ السلام علیکُم، تُہۍ چھِو ٹھیٖک؟ بیٚیہِ کیٛاہ دٔلیٖل؟ وَنُن ضروٗری۔ بیٚیہِ بوزنا؟ بَس ہا۔ پَکھ سا۔ السلام علیکُم۔ آز وٲتۍ أسۍ واریاہ دوٗر، یعنی کاکپوٗر۔ تہٕ ییٚتٮ۪تھ تھاوو اِنشاء اللہ چیلنج، بٲے ترٛےٚ بیٖٹھۍ۔ گۄڈٕنیُک ناو، تۄہہِ ناو؟ تۄہہِ؟ اُویس۔ تۄہہِ ما چھا کانٛہہ چیلنج کوٚرمُت آز تام؟ Food challenge? بیٚیہِ کانٛہہ چیلنج؟ کٕہٕنۍ چیلنج چھُنہٕ یِمو کوٚرمُت۔ تہٕ ییٚتنَس کَرو أسۍ اِنشاء اللہ شُروعات ییٚمہِ سٕنٛدِ پٮ۪ٹھ۔ کٔمۍ سٕنٛدِ پٮ۪ٹھ؟ تُہٕنٛدِ پٮ۪ٹھ۔ اَسہِ أنۍ یور زٕ۔ اَہَن حظ۔ گۄڈٕنیُک تہٕ دوٚیِم۔ وَن سا کیٛاہ آسہِ؟ گۄڈٕنیُک دوٚیِم۔ مےٚ ووٚن وٕنیُک تام پیسٹری چھِ۔ پیسٹری نہ۔ تُہۍ چھِو وٕنہِ تٔتھۍ سۭتۍ، چھِو نا؟ نہ، پیسٹری۔ وَن سا کیٛاہ چھِ؟ بِریانی آسہِ۔ یَتھ منٛز تہٕ یَتھ منٛز۔ یہِ چھُ حٔلوٕ۔ آ، کیٛاہ چھِ؟ حٔلوٕ۔ یہِ چھُ حٔلوٕ۔ آ۔ البتہ یَتھ تہٕ یَتھ منٛز وَن ژٕ۔ یَتھ منٛز آسہِ نا کریم رول۔ کریم رول آسان یَتھ منٛز۔ ژےٚ کَپٲرۍ؟ یَتھ منٛز؟ تہٕ یِم کرن، مگر کرُن کِتھ کٔنۍ چھُ؟ گۄڈٕ کرِ یہِ، پتہٕ کرِ ہُہ، پتہٕ کرِ یہِ۔ کیازِ کہِ اگر ژٕ کرکھ گۄڈٕ، مُمکِن چھُ ژٕ مۄکلاوکھ 30 سیکنڈ یا 50 سیکنڈن۔ ہُہ تھایہِ تِتھ کٔنۍ ٹرٛک وٕچھِتھ، پتہٕ تھایہِ ہُہ تہٕ شاٹس منٛز گوٚژھ زینُن کانٛہہ، باقٕے چھِنہٕ اَسہِ کینٛہہ۔ سٹارٹ کر ییٚتہِ پٮ۪ٹھ۔ کر حظ ژٕ سٹارٹ۔ ہے، مان، ہے، مان۔ گۄڈٕ کرکھ ژٕ، گۄڈٕ کرکھ ژٕ۔ پکھ سا، گۄڈٕ کرکھ ژٕ، ہا؟ بسم اللہ، پکھ سا۔ یِتھ کٲٹھۍ ژےٚ خۄش گژھی، تِتھ کٲٹھۍ۔ 500 نِکھ ژٕ پرایز۔ ہے، چیلنجر مار وُلٹہٕ۔ شاباش بھائی۔ سویلو تہِ کرو۔ شاباش، شاباش۔ نٮ۪نٛگلاوُن چھُ، نٮ۪نٛگلاوُن چھُ۔ 10 سیکنڈ، 10۔ نٮ۪نٛگلاوُن ہا چھُ، نٮ۪نٛگلاوُن چھُ۔ 9 سیکنڈ۔ شاباش۔ 6، 4، 4۔ 4، 4۔ Stop, stop. أمۍ زینے کٔمۍ؟ وۄنۍ چھِنہٕ پَے أمِس کیٛاہ گوٚو، تہِ ہٮ۪کو نہٕ أسۍ ؤنِتھ، سُہ وَنہِ یی۔ چلو۔ وۄنۍ چھِ ییٚتٮ۪تھ دوٚیِم۔ فیضان صٲب۔ تُہۍ چھِو تیار؟ ژٕ تھاو پَتھٕے، نہ، یہِ ما کَر، یہِ گٔے، وٕچھِو، یہِ گٔے۔ بسم اللہ، پَتہٕ۔ مےٚ پَتہٕ، أمِس چھِ پَتہٕ زینہِ۔ شاباش۔ ژےٚ یِتھ کٔنۍ خۄش گژھی، تِتھ کٔنۍ۔ وَٹ آرام سان۔ آز چھُ اَسہِ وٕچھُن، 40 سیکنڈن گژھِ یہِ ییٚتنَس ریکارڈ کریٹ۔ 500 چھِ زینٕنۍ۔ 500 چھِ زینٕنۍ، شاباش۔ پَتہٕ یہِ 500 وَنہِ گوٗگٕل پے، پے ٹی ایم، فون پے یا أتھی نقد تہٕ تہِ تہِ۔ 26۔ نٮ۪نٛگلاوُن چھُ۔ یعنی یٔڈ منٛز چھُ والُن۔ 10 سیکنڈ چھِ، آلے جلدی آ۔ 10 سیکنڈ چھِ۔ شےٚ، پانٛژھ، ژور، ترٛےٚ، زٕ۔ نٮ۪نٛگلاوُن چھُ پَتہٕ۔ سٹاپ۔ ہاں، مۄکلیو سا۔ وۄنۍ چھِ لاسٹ۔ ہے، وۄنۍ چھِ ژٕ۔ نہ، ٹایم۔ سٹارٹ کروا، سٹارٹ کروا؟ بسم اللہ، پَکھ سا۔ تُل، تُل، تُل۔ ٹھہر، ٹھہر، ٹھہر۔ تُلو۔ بسم اللہ، پَکھ سا، بسم اللہ۔ شاباش۔ مایا ماری۔ بسم اللہ۔ ہو، مگر مگر اکھ، ہے نا، بوز، ہے، یہِ چھُ مےٚ یار۔ ہے، یہِ چھُ مےٚ یار۔ یہِ چھُ یار۔ ہے، جِگر لگان۔ أسۍ گٔے یار ترٛےٚ۔ یہِ گژھِ سورُے سٲرنٕے ناو۔ شاباش، شاباش۔ شاباش۔ کوٗتاہ کال چھُس؟ وُنہِ چھُ 20، وُنہِ چھُ 20۔ 15، 14، 12، 10، 10، 10 سیکنڈ پکو۔ تَتھ چھِ کیٛاہ کران؟ نَو، شےٚ، پانٛژھ۔ شاباش، پانٛژھ، پانٛژھ۔ ٹرافی چھِ فی الحال تھٲومٕژ گاڑِ منٛز۔ بیٚیہِ صحت چھا ٹھیٖک؟ کیمرا وول کیٛاہ وَنان؟ کمنٹری۔ ایک بڑا ملین ڈالر سوال ہے۔ اچھا کام کر رہے ہیں۔ کشمیری فوڈ چیلنج ایک پیج ہے، آپ بھی، آپ بھی۔ وہاں پہ آپ جا کر کے فالو کر سکتے ہیں۔ ہر کوئی، ہر کوئی۔ Best of luck. بیٚیہِ باقٕے صحت چھا ٹھیٖک؟ ہے، اَسہِ سۭتۍ کر تہٕ کٲشرُے۔ اَسہِ سۭتۍ کر کٲشُر، شٹ اپ۔ کٲشُر چھِ ژےٚ وٕچھان آسان۔ کر کٲشُر، شٹ اپ۔ چلو۔ چلو، چلو، thank you. صٲب، ٹرین آے کاکپوٗرِ۔ یہِ وٲژ کاکپوٗر، ہا؟ أتۍ کیٛاہ چھِ ٹرین؟ وۄنۍ واتہِ برونٛٹھ کاکپوٗر سٹیشن۔ فی الحال واتہِ نا کاکپوٗر، ژٕ چھُکھ ڈایریکٹ دَپان پامپور واتہِ۔ فی الحال واتہِ۔ یہِ چھُ گۄڈٕنیُک سٹیشن اَتھ، یہِ کاکپوٗر، ہا؟ سرینگرٕ پٮ۪ٹھ گۄڈٕنیُک سٹیشن۔ نہ، ییٚمہِ ہُکُن چھُنہ ہوٚتھَس، کیٛاہ تام سٹیشن چھِ تَتھ وَنان، ہو کیٛاہ ہوٚتھَس۔ آ، سُہ کیٛاہ تام چھُ سُہ۔ دوٚپمَے یہِ ٹرین آیہِ واپسٕے۔ یا اَتھ کیٛاہ چھِ، تَتھ تہِ اوس نا یِہوٚے ڈَبہٕ لاسٹَس۔ اَتھ ٲس ہوٚتھَس یہِ ریٚہہ ہیٚژمٕژ چھِنہ، دٔزمٕژ خبر کر۔ ہاں؟ اَتھ منٛز ٲس فُل، فُل اَتھ منٛز۔ درٛاے یہِ سرینگر نوگام ریلوے سٹیشنَس کُن۔ أسۍ تہِ واتو توٗرۍ۔ ہے، آسہِ بدل کانٛہہ، یہِ کَتہِ آسہِ سۄے؟ کیٛاہ؟ اَہَن حظ، سۄ گٔے ہُکُن تہِ، یہِ آیہِ یُکُن۔ اَتھ چھےٚ وۄنۍ واریاہ ٹرینہٕ پَکان۔ أمۍ کوٚر گردِ سۭتۍ کُنُے۔